بسم اللہ الرحمن الرحیم۔ مومنین کرام، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مجلس علماء امامیہ جموں کشمیر کِس صدر دفترس منٛز چھِ أسۍ وٕنکیٚس موجود، ییٚتہِ آزٕ 8 گھنٹن پٮ۪ٹھ مشتمل ایگزیکیوٹو باڈی ہٕنٛز میٹنگ منعقد سپدے، ییٚتہِ کینٛہہ اہم فیصلہٕ آیہِ نِنہٕ، یِمو منٛز اکھ مشاورتی کونسلُک تشکیل چھُ۔ یِتھ کٔنۍ تُہۍ سٲری زانان چھِو کہِ مجلس علماء امامیہ اوس یتھ کتھِ پٮ۪ٹھ یژھ تہٕ پژھ کہِ یُس ہسا اَسہِ یہِ کاروان برونٛٹھ چھُ پکناوُن، اتھ منٛز ہسا چھِ اَسہِ قومٕکۍ مختلف باصلاحیت تجربہٕ کار افراد تہِ شٲمِل کرٕنۍ اور تِہنٛدِ مشورٕ سۭتۍ، تعاوُن سۭتۍ، تال میل سۭتۍ ہسا چھِ اَسہِ یہِ قومی علم برونٛٹھ پکناوٕنۍ۔ تہٕ اتھ سلسلس منٛز گوٚو فٲصلہٕ یہِ کہِ اکھ 16 رُکنی مشاورتی کونسل یِیہِ تشکیل دِنہٕ، یِمن سۭتۍ انشاءاللہ 6 نومبر بروز آتھوار میٹنگ گژھِ اور تِمن ہٕنٛدۍ ناو یِن انشاءاللہ برونٛٹھ کُن دِنہٕ۔ بیٛاکھ اکھ پیش رفت گٔے یہِ کہِ قومس چھِ واریاہ مسٲیل تہٕ واریاہ مشکلات چھِ، تہٕ تِم مشکلات تہِ چھِ اَسہِ مِل جُل کر حل کرٕنۍ، تِمن مُتعلق چھُ اَسہِ مِل جُل کر بِہُن، تِمن چھِ اَسہِ مِل جُل کر سام ہیٚنۍ۔ اور طے گوٚو یہِ کہِ قوم کٮ۪ن دانشورن سۭتۍ، اہلِ فکر، اہلِ قلم تہٕ اہلِ تجربن سۭتۍ یِیہِ اکھ اکھ روزہ سیمینار منعقد کرنہٕ، یتھ منٛز قومٕکۍ اہلِ فکر تہٕ دانش تہٕ پنٕنۍ زرین خیالاتو ذٔریعہٕ تِم محور تہٕ یِمن پٮ۪ٹھ آلریڈی مجلس علماء امامیہٕکۍ شعبۂ منصوبہٕ بندی تہٕ پلاننگ کینٛہہ محور چھِ طے کٔرمٕتۍ، تہٕ تِمن محورن پٮ۪ٹھ یِیہِ انشاءاللہ دانشورانِ ملتن ہٕنٛز راے زاننہٕ، تہٕ یہِ سیمینار گژھِ انشاءاللہ نومبر کِس ٲخری ہفتس منٛز منعقد۔ بیٚیہِ اکھ فٲصلہٕ یُس زن یتھ منٛز یہِ آو کہِ قوم کٮ۪ن سانٮ۪ن دردمند انسانن چھِ مجلس علماءس نِش توقع کہِ تِم ہسا گژھن قوم کٮ۪ن اوقافس متعلق کینٛہہ سونٛچٕنۍ اور یہِ قومٕکۍ افراد آسن بہتر زانان کہِ مجلس علماء اوس پننہِ آغاز پٮ۪ٹھے اوقاف کِس مسلس متعلق واریاہ سنجیدٕ۔ چنانچہ گۄڈے اوس اکھ ٹیٖم آمُت تشکیل دِنہٕ، یِمو اکھ دستور تشکیل دیُت اور مختلف لۄکٹٮ۪ن بڑٮ۪ن ادارن سۭتۍ اوس رٲبطہٕ کٲری تہِ شروع گوٚمُت۔ آز آیہِ اتھ سلسلس منٛز بیٛاکھ اکھ پیش رفت، سُہ گوٚو یہِ کہِ اکھ سروے ٹیٖم آو بناونہٕ تہٕ سُہ کرِ انشاءاللہ باقٲعدٕ أزکہِ پٮ۪ٹھے آغاز کہِ قومی اوقافس متعلق کرن تِم اکھ جامع سروے اور تمہِ سروے مطابق یِیہِ انشاءاللہ فیوچرٕچ تہٕ مستقبلٕچ تہٕ یہِ لائحہ عمل ترتیب دِنہٕ۔ امہِ کمیٹی ہٕنٛدۍ سربراہ تہٕ انچارج آیہِ بناونہٕ حجت الاسلام والمسلمین آغا سید مدثر رضوی صٲب۔ اسہِ چھِ اُمید انشاءاللہ قومٕکۍ تمام افراد، تمام تنظیٖمہٕ، تمام ادارٕ کرن اتھ کمیٹی سۭتۍ تعاوُن تہٕ تال میل، تہٕ یُس زن أسۍ کیٛاہ چھِ اتھ ونان کٲم، پننہِ قومُک یُس اکھ عظیٖم سرمایہ اسہِ پننیو اسلافو اسہِ برونٛٹھ کنہِ چھُ ترٛوومُت، تتھ متعلق گژھِ اکھ جانکٲری اسہِ تہٕ اسہِ ترِ فکرِ أسۍ کتٮ۪تھ چھِ تہٕ أسۍ کتھ پوزیشن منٛز چھِ کھڑا، تہٕ انشاءاللہ اُمید چھِ سٲری کرن اتھ سۭتۍ تال میل۔ امہِ علاوٕ تہِ چھِ مجلس علماءس یِنہٕ والٮ۪ن دۄہن منٛز مختلف پروگرام سوٗنٛچمٕتۍ، یِمن ہٕنٛز جانکٲری یِیہِ قوم و ملتس برونٛہہ کنہِ ترٛاونہٕ۔ قوم و ملتٕکۍ یِم افراد اسہِ سۭتۍ تعاوُن چھِ کران، مجلس علماء امامیہ چھِ تِمن سارنٕے ہُنٛد شُکر گُزار تہٕ تِمن ہُنٛد شُکریہ ادا کران۔